اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ Class 12th Arabic. أزیُک یُس اَسہِ ٹاپک چھُ، سُہ چھُ اسم المفعول۔ اسم المفعول، اوترٕ پوٚر اَسہِ اسم الفاعل، آز چھُ اَسہِ پَرُن اسم المفعول۔ اسم المفعول گوٚو کیٛاہ؟ گۄڈٕنیتھ وٕچھو أسۍ مفعول کیٛاہ گوٚو۔ مثال کے طور پر ییٚتٮ۪تھ چھُ اکھ جملہٕ دِتھ، أمۍ چھُ لیوٗکھمُت نصر حامد محمودا۔ نصر حامد محمودا۔ یِتھ پٲٹھۍ أسۍ وٕچھو، یَتھ وَنو أسۍ، یہِ ہسا گوٚو فعل۔ حامد، کام کرنے والے کو فاعل کہتے ہیں۔ ییٚمۍ کٲم کٔر، سُہ گوٚو فاعل۔ چونکہ حامدن کٔر کٲم، اس لیے گوٚو یہِ فاعل۔ یُس محمود چھُ، أمِس پٮ۪ٹھ گوٚو کامہِ ہُنٛد اثر، یا یُس کٲم گژھِ، جو کام ہو جائے اس کو مفعول کہتے ہیں، یا جس پر کام کا اثر ہو۔ محمود، ییٚتٮ۪تھ یُس مدد کوٚر، سُہ کوٚر فاعلن، ییٚمۍ حامدن، اس لیے گوٚو یہِ فاعل۔ چونکہ مدد کوٚرُکھ محمودس، مدد کوٚرُکھ محمودس، اس لیے گوٚو یہِ مفعول۔ یَتھ چھِ أسۍ وَنان، یہِ گوٚو مفعول۔ ییٚلہِ أسۍ یِہوٚے کَتھ وَنو ہُتھ کَنَن، یِتھ پٲٹھۍ اَسہِ وَنُن چھُ کہِ اسم المفعول کیٛاہ گوٚو؟ اسم المفعول گوٚو کہِ یُس فاعلہٕ کِس یا مفعول، فاعل آسہِ، فاعلہٕ کِس وزنَس پٮ۪ٹھ آو گوٚو اسم الفاعل، اگر مفعول کِس وزنَس پٮ۪ٹھ آسہِ تہٕ گوٚو اسم المفعول، اگر مفعول کِس وزنَس پٮ۪ٹھ آسہِ تیٚلہِ گوٚو اسم المفعول۔ أسۍ دِمو مثال، مثال کے طور پر نصر حامد، حامد نے مدد کی۔ وۄنۍ ییٚلہِ أسۍ نصر پٮ۪ٹھ بناوو فاعلہٕ کِس وزنَس پٮ۪ٹھ، سُہ بنہِ ناصر۔ ناصر گوٚو مدد کرنے والا۔ چونکہ یُس یہِ ناصر چھُ، یہِ چھُ درٛامُت نصر منٛز۔ کتھ وزنس پٮ۪ٹھ؟ فاعلہٕ کِس وزنس پٮ۪ٹھ۔ اس لیے چھِ أسۍ ونان ناصر ہسا گوٚو اسم الفاعل۔ تمیُک مطلب گوٚو کہِ فاعلس تہٕ اسم الفاعلس چھِ یہِ فرق کہِ فاعل ہیٚکہِ کانٛہہ تہِ ٲسِتھ، کانٛہہ جامد لفظ، کانٛہہ جامد وٲڈ۔ مگر یُس اسم الفاعل چھُ آسان، اسم الفاعل چھُ ضروٗری، یہِ گژھِ تمی وربہٕ منٛز آسُن درٛامُت، تمی فعلہٕ منٛز گژھِ یہِ درٛامُت آسُن۔ یِتھَے کٔنۍ یِتھ پٲٹھۍ أسۍ وٕچھو محمود، محمودس آو مدد کرنہٕ، أسۍ وَنو محمود ہسا چھُ منصورٌ۔ یِتھ پٲٹھۍ یہِ منصورٌ بنیو، منصورٌ گوٚو مدد کیا ہوا، جس کی مدد کی جائے، ییٚمِس مدد یی کرنہٕ۔ تمیُک مطلب گوٚو نصر، یَتھ منٛز چھُ نصر فعل، حامد گوٚو فاعل، یہِ گوٚوس مفعول۔ اگر أسۍ یِہوٚے آسہِ بناوُن، یَتھ وَنو أسۍ ناصرٌ۔ حامدٌ کیٛاہ چھُ؟ یہِ چھُ ناصرٌ، مدد کرنے والا۔ یُس یہِ چھُ، یہِ بنیو منصورٌ، یہِ بنیو۔ أمِس ہٮ۪کو أسۍ بیٛاکھ مثال تہِ دِتھ۔ مثال کے طور پر قتل حامد محمودا۔ اگر أسۍ یِتھ کٔنۍ مثال دِمو، قتل چھُ فعل۔ یُس حامد چھُ، حامد چھُ فاعل۔ یُس محمود چھُ، یہِ چھُ مفعول۔ کٲم کٔر حامدن، اس لیے گوٚو یہِ فاعل۔ محمودس پٮ۪ٹھ آیہِ کٲم کرنہٕ، اس لیے گوٚو یہِ مفعول۔ پتہٕ یِتھ پٲٹھۍ أسۍ اتھ وٕچھو، اگر أسۍ ییٚتٮ۪تھ آسہِ بناوُن، أسۍ بناوو یہِ قتل، اتھ منٛز بنہِ فاعلہٕ کِس وزنس پٮ۪ٹھ قاتلٌ۔ قاتلٌ گوٚو قتل کرنے والا، تمیُک مطلب گوٚو یہِ گوٚو اسم الفاعل۔ ییٚتٮ۪تھ گوٚو مقتولٌ، یُس مورُکھ سُہ گوٚو مقتولٌ، مقتولٌ گوٚو تیٚلہِ اسم المفعول۔ یِتھَے کٔنۍ، یِتھ کٔنۍ ہۄتھ پتہٕ اسم الفاعلس گردان ٲس یِوان، تِتھَے کٔنۍ چھِ یِوان، یہِ چھُ وَنان قٲعدہٕ ییٚتٮ۪تھ، قٲعدٕ چھُ أمۍ ووٚنمُت، اسم المفعول هو الذي يدل على ما وقع عليه الفعل۔ اسم المفعول اس اسم کو کہتے ہیں جو اس اسم کو بتائے جس پر فعل واقع ہوا ہو، جیسے مضروب مارا ہوا، مقتول قتل کیا ہوا، مزعوم انکار کیا ہوا۔ یصاغ اسم المفعول، یُس ہسا اسم المفعول چھُ، سُہ ہسا چھُ بناونہٕ یِوان۔ اسم المفعول کِتھ کٔنۍ بناوو أسۍ؟ یہِ ہسا چھُ یِوان بناونہٕ اَمی وزنہٕ پٮ۪ٹھٕ، مفعول کِس وزنس پٮ۪ٹھ چھُ یہِ یِوان بناونہٕ۔ مفعول کِس وزنس پٮ۪ٹھ چھُ یِوان بناونہٕ۔ یِتھ کٔنۍ اَسہِ وُچھ مقتول، یِتھ کٔنۍ اَسہِ وُچھ ییٚتٮ۪تھ منصور، ییٖتیٛاہ تہِ اَتھ منٛز یِن، یا مقتول وَنو، مطبوخ وَنو أسۍ، مفہوم وَنو أسۍ، مغسول وَنو أسۍ، یِم سٲری چھِ، یِم گٔے اسم المفعول۔ اَمہِ پتہٕ چھِ اَمِچ گردان۔ یُس أسۍ اَمِچ گردان وَنان چھِ، گردان تہِ یی تِتھٲے کٔنۍ، اَتھ تہِ یی گردان۔ مذکر مونث، مذکر مونث۔ اَسہِ چھُ دۄن چیٖزن ہُنٛد خیال تھاوُن۔ گۄڈٕ چھُ اَسہِ تھاوُن مذکرُک خیال، پتہٕ چھُ تھاوُن مونثُک خیال۔ پتہٕ چھُ تھاوُن واحد، تثنیہ، جمع۔ واحد، تثنیہ، جمع۔ تِکیٛازِ یُس یہِ مفعول چھُ، یا آسہِ یہِ اکھ، یا آسہِ یہِ زٕ، یا آسن دۄیہِ کھۄتہٕ زیادٕ، یا آسہِ پتہٕ مذکر، یا آسہِ مونث۔ اگر اکھ اوس، تیٚلہِ گوٚو مفعولٌ۔ اگر زٕ ٲسۍ، تیٚلہِ گٔے مفعولانِ۔ اگر جمع ٲسۍ، تیٚلہِ گوٚو مفعولون۔ اگر وۄنۍ مونث اوس، تیٚلہِ گوٚو مفعولتن۔ اگر زٕ ٲسۍ، تیٚلہِ گٔے مفعولتان۔ اگر واریاہ ٲسۍ، تیٚلہِ گٔے مفعولاتن۔ مثال کے طور پر، اَسہِ وۄنۍ مثال ییٚتٮ۪تھ، اَتھ وَنو أسۍ یِہوٚے قاتلن۔ اَمہِ منٛز درٛاو مقتولن اسمِ مفعول۔ اگر أسۍ یَتھ وَنو، أسۍ وَنو مقتولن۔ اگر زٕ آسنکھ قتل کٔرمٕتۍ، تیٚلہِ گٔے مقتولانِ، زٕ مذکر۔ اگر واریاہ آسن، تیٚلہِ گٔے تِم مقتولون، واریاہ۔ اگر اکھ زٔنۍ آسہِ، تیٚلہِ گوٚو مقتولتن۔ اگر زٕ آسن، تیٚلہِ گٔے مقتولتانِ۔ اگر واریاہ آسن، تیٚلہِ گوٚو مقتولاتن۔ مقتولاتن۔ یِتھ کٔنۍ توٚر اَسہِ فِکرِ کہِ یُس اسم المفعول چھُ، اسم المفعول گوٚو سُہ اسم یُس اَسہِ سُہ اسم وَنان چھُ، یَس پٮ۪ٹھ فعل آسہِ واقع گوٚمُت۔ اَتھ منٛز چھُ پَتہٕ سوال یِتھ کٔنۍ ہٮ۪کان ٲسِتھ، سوال کِتھ کٔنۍ چھُ اَتھ منٛز آسان؟ سوال چھُ تۄہہِ اَتہِ دۄیہِ ترٛیٚیہِ قٕسمہِ دِتھ۔ اَکھ سوال چھُ یہِ دِتھ کہِ تُہۍ کٔڑِو سا یِم منٛز اسم المفعول یِمو منٛز نٮ۪بر۔ کینٛہہ اَتہِ اسم دِتھ، تِمو منٛز چھُ اَسہِ اسم المفعول کَڑُن نٮ۪بر۔ سُہ وٕچھِو تُہۍ۔ نمبر 2 چھُ، کُنہِ جایَن چھُ اَسہِ دِتھ کہِ تُہۍ ؤنِو سا، اگر اَتہِ قتل رجلان، دۄیو نفرو ہسا کوٚر قتل۔ تۄہہِ چھُو وَنان، تُہۍ بَنٲیِو سا قتل رجلان حیتین، دو سانپوں کو مارا۔ تۄہہِ چھُو اَتَتھ وٕچھُن، مُذکر چھا کِنہٕ مونث چھُ، یہِ چھا واحد کِنہٕ تثنیہ، تَمی حساب چھُ اَسہِ اَتھ بَناوُن۔ اگر ییٚتٮ۪تھ یہِ مفعول واحد آسہِ بَنان مُذکر، تیٚلہِ ؤنِوس تُہۍ، یہِ حظ گوٚو مفعولن اَتھ وزنَس پٮ۪ٹھ۔ اگر آسٮ۪س، تیٚلہِ گوٚو مفعول، اگر زٕ آسن، تیٚلہِ گوٚو مفعولتانِ، اگر جمع آسہِ، تیٚلہِ گوٚو مفعولون۔ اگر وۄنۍ مونث آسہِ، تیٚلہِ یی مفعولتن، مفعولتانِ، مفعولاتن۔ یِتھ کٔنۍ اوس أزیُک سبق یہِ، یُس اَسہِ اوس، یہِ اوس اسم المفعول۔ اَتھ منٛز اگر تۄہہِ کُنہِ جایہِ پتہٕ باسہِ کینٛہہ پرابلم، تُہۍ ہیٚکِو مےٚ سۭتۍ تیٚلہِ کنٹیکٹ کٔرِتھ۔ وآخر دعوانا أن الحمد لله رب العالمين۔